وٕنکیٚنَس چھُ یَتھ وٕچھِو تُہۍ سٲنِس ڈَلَس منٛز کوٗتاہ آب چھُ جمع روٗدٕ سۭتۍ گوٚمُت. أسۍ چھِ دانہِ وٕنہِ حظ چھۄمنَے. یہِ چھُ خۄداے سٕنٛدِ طرفہٕ اَسہِ عذاب خبر کیٛاہ. اَسہِ چھُ خبر کَتھٮ۪نَس غفلت گٔمٕژ ییٚمہِ سۭتۍ زَن اَسہِ یہِ عذاب اَسہِ پٮ۪ٹھ آو نٲزِل کَرنہٕ. تُہۍ وٕچھِو کوٗتاہ آب چھُ جمع. یہِ چھُ گۄڈنِکۍ لَٹہِ میٛانہِ فِکرِ منٛز حظ یِتھ کٔنۍ گوٚمُت نۄقصان. تہٕ باقیَن علاقَن چھُ پیوٚمُت شیٖن, دَپان نۄقصان چھُ گوٚمُت ژوٗنٛٹھۍ کُلٮ۪ن. تہٕ خۄداے کٔرِن رحم ہر کٲنٛسہِ کاربار وٲلِس, باغہٕ والٮ۪ن, یِمَن زٔمیٖندارَن بِچارٮ۪ن. وٕچھِو تُہۍ پانہٕ کُس نۄقصان گوٚو. سورُے دانہِ چھُ وٕنہِ چھۄمنَے حظ کہِ یِتھَے کٔنۍ. تہٕ وٕنکٮ۪ن لوگُن حظ یَپٲرۍ کٲج کُنہِ طرفَس تہِ شیٖن. تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ ڈَلَس منٛز کوٗتاہ چھُ حظ آب گوٚمُت جمع. یہِ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ.